گنیش شاباش۔ ایک دو، دو تین چارے لو لو، ایک دو، دو تین چارے لو لو، بہٕ کٔرٕس لفنگن مارے لو لو، بہٕ کٔرٕس لفنگن مارے لو لو۔ اے لفنگو میون کر چارے لو لو۔ لفنگو میون کر چارے لو لو۔ یہِ چھا گٲڑۍ کِنہٕ یہِ چھِ ٹاٹا سومو؟ ٹاٹا بالا، ہے وۄتھ۔ او کوٚتُے کیٛازِ؟ تو مےٚ کھول تہٕ مےٚ کیٛاہ گوٚو؟ ہتا یہِ ہا چھِ جٹ جہاز، جٹ جہاز۔ ہتا ژےٚ دوٚپُتھ تَمہِ ساتہٕ، دوٚپُتھ بہٕ اَنہٕ ٹرین، یہِ کیٛاہ ووٚنُتھ؟ یہِ چھُ جہاز اَننومُت افریقہ پٮ۪ٹھ۔ افریقہ پٮ۪ٹھ ہا؟ اَدٕ کیٛاہ؟ تو مےٚ کوچھِن ترٛے۔ تِمن دَپ سموارس تھٲیِو تٮ۪نٛگُل ترٛٲیِتھ۔ سموارس۔ تَتہِ چھُ تَتہِ چھِ کافی، تَتہِ چھِ بَتہٕ۔ تو مےٚ لٔکٕر گٔے دٲرِتھ۔ شِکس لدا، ژےٚ ہا چھے شِکس نظرٕے۔ تھاو ژٕ بوٗٹھ کُن نظر، وَس تہٕ دَباو سا، دَباو سا تیز، دَباو سا۔ مُبارک، مُبارک، مُبارک۔ مُبارک، مُبارک، مُبارک۔ سلامت، سلامت۔ کمٕے چھا شبرا؟ مُبارک چھُ شبیر صٲب۔ سلامت، سلامت۔ چانہِ خانٛدرٕ سۭتۍ کوٚر دعوت۔ یہِ چھُ بوٚڑ مُبارک۔ میانہِ سۭتۍ بچو کٔشیٖر۔ وَنہٕ، وَنہٕ کیٛاہ؟ اَکھ کَپا بَنہِ؟ ہاں، نو، بہٕ تہِ بَنہِ نا ہوٚتٮ۪ن۔ کَتہِ نَس؟ ہُہ کیٛاہ ہوٚتٮ۪ن؟ مگر مَزٕ اوس۔ مَزٕ آو، مَزٕ۔ یِم تہِ واتہِ نہٕ اَسہِ کینٛہہ۔ مےٚ نَے پَیی چٲنی دِری۔ بہٕ زانکھا رِشتہٕ دار، زانکھا بہٕ؟ کیٛاہ حظ گوٚوُے یِمَن؟ مگر ماے چھےٚ یِمَن زبردست میٛٲنۍ، نا؟ آ۔ یہِ حظ چھُ یہِ بوٚڑ پیٚتٕر۔ ہاں؟ بوٚڑ پیٚتٕر چھُے نہ حظ؟ پیٚتٕر، آ۔ پیٚتٕرے چھُ یہِ۔ کیٛاہ گوٚژھ، کیٛاہ گوٚژھ؟ تُہۍ چھِو نہٕ حظ یوٗت تہِ وول؟ نہ حظ، مےٚ کَتہِ ہا، بہٕ زانکھا۔ جعل سازی چھُکھ، جعل سازی چھُکھ، ہے، جاوید صٲبا۔ او، دَکہٕ دِیِو ٹاٹیا، دَکہٕ دِیِو ٹاٹیا۔ یہِ چھا ٹرین؟ شاباش، شاباش، شاباش۔ سلامت، سلامت۔ او بابا، پکان تیز۔ دبا، او دبا۔ نیر۔ او نیر وۄنۍ۔ ٹاٹیا، او ٹاٹیا، لگا ہُکُن أتی۔ ٹاٹیا، ہُکُن لگا، ٹاٹیا۔ پٔکۍ، پٔکۍ۔ او، سُہ وولُکھ مہراز تہِ۔ پٔکِو حظ، پٔکِو حظ۔ گَنہٕ، تھپھ کَرو، پیرَب دہ۔ کیٛاہ گوٚوُے؟ شبیا، أسۍ گٔے یہِ مٔشتٕے شبیا۔ آ، مٔشتٕے۔ آ، لوٚت کر۔ کیٛاہ گوٚوُے؟ اَسہِ چھُنہٕ ڈِسکو کَرُن۔ وَلہ، وَلہ، مہراز، او، ہو، لول چھے پیاران، او، لول چھے پیاران، او۔ وَلہ، وَلہ، مہراز، ہو، لول چھے پیاران، لول چھے پیاران۔ ہے، ؤنِو کینٛژھا، تۄہہِ چھُو نا یادٕے کینٛہہ، ہو؟ ہو، شٔبِس میٲنِس۔ مہراز لالا پلنگ پوراوے، پلنگ پوراوے۔ ٹاٹیا، مےٚ نا کانٛگٕر گۄڈٕ۔ کوٚرُکھ نا، دوٚپُن نا چاے چھِ چٮ۪وان۔ کوٗر لَے۔ کمل تھٲیِن یہِ۔ کیٛاہ گوٚوُے؟ یَپٲرۍ گٔے نا، یَپٲرۍ پَکہٕ، یَپٲرۍ۔ یَپٲرۍ؟ اَہَن، پَکہٕ اوٗرۍ۔ ہَتہٕ وارٕ وارٕ یہِ۔ وَلہ شبیا۔ پَکھ حظ أتی گژھِ حظ روٗزِتھ۔ کیٛاہ گوٚژھ، کیٛاہ گوٚژھ؟ پٔکِو۔ گَنہ، بیٚہہ تہٕ یَپٲرۍ کیٛاہ گوٚوُے؟ کُس تاوَن چھُ واتناوُکھ ییٚتہِ؟ مےٚ دوٚپ گۄڈٕ کھٮ۪مہٕ بہٕ سال۔ ہَتہٕ ژےٚ پیٚیہِ لال ؤچھِنۍ، اَسہِ دِکھ حظ فاقہٕ۔ اَسہِ حظ گوٚو فان روٗدمٕتۍ۔ کیٛاہ گوٚو، کیٛاہ گوٚو؟ احساس ما چھُ أمِس تۭر ہے لٔجمٕژ؟ اَرے ژٕ ژھۄپہٕ، ژٕ چھُکھ نہٕ مہراز۔ تہِ ترٛٲیِتھ نا۔ روز یہِ کُن۔ گَنہ کیٛاہ گوٚو؟ روز یہِ کُن۔ ژھوٚتُے موٗجہِ۔ تاوَن۔ روٗز یہِ کُن۔ دَپان ژےٚ کیٛاہ تھٲومٕژ کۄٹھٮ۪ن تَل کانٛگٕر؟ مےٚ لٔج تۭر۔ ہَتہٕ تہٕ یہِ ہا گٔے غلط۔ ماما تۭر۔ ییٚلہِ ٹٮ۪کرِ اوسُس لیوٗمُت، پیٚیی نا۔ تٲر پیٚیہِ تن کوتاہ پیٚیہِ تن۔ بیٚہمو أسۍ ییٚتہِ۔ ترٛٲیِو جاے۔ بہٕ چھُس پتہٕ وۄتھان۔ گَنہ وَلے یوٚتَن۔ پَتہٕ بیٚہمو مےٚ کانٛہہ مےٚ سۭتۍ بیٚہمو۔ وۄنۍ چھُس بہٕ ییٚتی۔ نہ، کیٛاہ گوٚو؟ پَکہٕ یَپٲرۍ۔ وٕنکٮ۪ن چھُ سپیشل مَزٕ۔ بہٕ دِمَے زَچَن پَچَن تۭر بیرَکھ دِ وَلے یَپٲرۍ۔ یِمَن دِمہٕ نا بہٕ حِصہٕ کٔرِتھ وۄنۍ۔ وعلیکُم سلام۔ وعلیکُم سلام۔ ٹھیٖک سلام پٲٹھۍ چھِو حظ؟ کَرن نہٕ یِم اَصٕل اورٕ پٲٹھۍ چھِو کینٛہہ، حظ؟ وۄنۍ چھُ اَسہِ وعلیکُم پٮ۪وان کَرُن۔ مُبارک حظ چھُ، مُبارک چھُ۔ سَتہِ سَتہِ پھِرِ، ہَتہِ ہَتہِ پھِرِ چھُ مُبارک۔ رَٹہٕ کھیٚو، رَٹھ کھےٚ۔ کارڈ تھوٚو حظ؟ رَسَس اَنَس۔ ہَتہِ حظ، اَتھ کٔرِو کارڈَس تھَپھ۔ وَلہٕ حظ، بہٕ رَٹہٕ یہِ یوکُن۔ ییٖتِس کالَس تٔمِس یہِ مال وال۔ سۄ چھِ حظ رُہی جان تیار؟ ہَتہٕ حظ، یَتھ گوٚو نہٕ حظ پرٛاہ موسمَس۔ آرام سان۔ اَدٕ حظ، تیٚلہِ حظ۔ ہَتہٕ حظ، یہِ حظ گوٚو مٔشتٕے۔ السلام علیکم۔ وارٕ یِیِو۔ ہَتہٕ جنریٹر کٔرِو سٹارٹ۔ تلاک جی۔ کیٛاہ؟ یِمے ژھڑے۔ یہِ چھُ ماڈٲرٕن زمانہٕ۔ السلام علیکم۔ وارٕ یِیِو، دٔڑِو۔ مُبارک، مُبارک۔ نہ حظ، اکھ ہتھ ترٛٲیزِ ہا مےٚ تہِ۔ بیٚیہِ چھُو کانٛہہ؟ مےٚ باسان شیٖرِو بَتہٕ پھوٚل بۄچھِ تہِ لٔج۔ کھانَے گٔے أسے پاے دِنۍ۔ ہے، شیٖرِو سا تیٚلہِ اَتھ کیٛاہ؟ ہے، شیٖرِو بَتہٕ پھوٚلا، یہِ نۄشہِ پاو تھٲیِو تیار تہٕ۔ وعلیکُم السلام۔ دِیِو ییٚمِس، دِیِو ییٚمِس۔ آ، سُہ ترٛاو میڈل مےٚ۔ اَتھ پانَے ترٛاو نٲلۍ، کیٛاہ ہو؟ ترٛاو سا اَصٕل پٲٹھۍ۔ ہے، مےٚ تہِ ترٛاو، مےٚ تہِ سٮ۪نچٔری کٔر۔ گَنہ کیٛاہ ہو گوٚو؟ بے رب دِ، وۄنۍ چھَکھ ییٚتہِ تہِ۔ وار وار، وٕچھ یہِ کُس دستارُن بوٚڑ۔ ترٛاو مےٚ تہِ، ترٛاو میڈل، ترٛاو مےٚ تہِ۔ کیٛاہ اوس گوٚمُت؟ وَلہٕ حظ یَپٲرۍ۔ پھَٹ نٮ۪بر۔ تلاک جی، أمِس کیٛاہ گوٚو یہِ؟ تہِ کیٛاہ گوٚوُے؟ ہیٚت۔ گَنہ، کیٛاہ گوٚوُے؟ مال دی کُن شبرا۔ گَنہ، بے رب دِ، یِم چھِ وٕچھ۔ وۄنۍ چھَکھ بہٕ مۄکلاوٕے وٕنی رِشتہٕ، یہِ نہ چھِ کَرُن۔ پَتہٕ نیر گَرٕ۔ نیر مۄکلاو، وۄنۍ چلی نہٕ کینٛہہ۔ اَن شبرا مال۔ کیٛاہ أکِس مِنٹَس رُک تہِ، کیٛاہ گوٚوُے ژےٚ؟ کُس چھُ تاوَن؟ أمِس لٔج زیٖر پھٲسۍ أمِس۔ کیٛاہ گوٚژھ، کیٛاہ گوٚژھ؟ کُس حظ اَن، اَن، اَن مال۔ وَلہٕ حظ، یِم تھَپہٕ پانَے۔ نہ، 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 نہ۔ بہٕ حظ ژٕ کَڑَکھ 50 رۄپیہِ نہ۔ یَتھ ما چھِ؟ نہ حظ، کیٛاہ حظ چھُ کَران؟ یِمَے چھِ مےٚ حق۔ اَدٕ رَٹ ژٕے، مےٚ کیٛاہ؟ بہٕ تُلے ییٚتہِ وٕنۍ، یہِ ہسا یہِ ژےٚ ما چھے میٲنۍ پتہ؟ ایسترس آسہِ یی، سۄ تہِ مِٹاوے۔ تۄہہِ کیٛاہ شور تُلمُت؟ کینٛہہ نہٕ یہِ۔ دَپان حظ روٗدٕ موٗجوٗب حظ جلدی پَہم کٔرِو پَتہٕ بَتہٕ۔ کیٛاہ؟ بَتہٕ پھوٚلہ اَن نا، بَتہٕ پھوٚلہ۔ أمِس چھِ آسان پرٛٮ۪تھ ساتہٕ یہِ یٔڑ وَدان۔ کر 2 مِنٹ قرار۔ ہے کورِ خانٛدر چھُ آسان، اَتھ چھُ آسان دَہ حِساب۔ یہِ چھُ ییٚتہِ تہِ بَتہٕ، تَتہِ تہِ بَتہٕ، وَتہِ تہِ بَتہٕ۔ کھیٚیِو وۄنۍ کَتھ، تُہۍ چھِو حظ، مگر تُہۍ چھِو پَزِ ژَپَل۔ تُہۍ چھِو حظ ییٚتہِ تہِ جنٛگ کَران، ییٚتہِ نظرِ یہِ موسم، دَم پھٔٹۍ کوٚروُن شبوٗ، کَتھ کَرٕ؟ تۭر لٔجِم۔ اچھا، کینٛہہ نہٕ حظ پَرواے۔